باب من لم يتوضأ إلا من الغش المسفر. حدثنا إسماعيل قال حدثني مالك عن هشام بن عروة عن امرأته فاطمة عن جدتها أسماء بنت أبي بكر رضي الله عنها أنها قالت: أتيت عائشة رضي الله عنها زوج النبي صلى الله عليه وسلم حين خسفت الشمس فإذا الناس قيام يصلون وإذا هي قائمة تصلي، فقلت: ما للناس؟ فأشارت بيدها نحو السماء وقالت: سبحان الله. فقلت: آية؟ فأشارت: أي نعم. فقمت حتى تجلاني الغش وجعلت أصب فوق رأسي ماء، فلما انصرف رسول الله صلى الله عليه وسلم حمد الله وأثنى عليه، ثم قال: ما من شيء كنت لم أره إلا قد رأيته في مقامي هذا، حتى الجنة والنار، ولقد أوحي إلي أنكم تفتنون في القبور مثل أو قريبا من فتنة الدجال، لا أدري أي ذلك قالت أسماء رضي الله عنها. يؤتى أحدكم فيقال: ما علمك بهذا الرجل؟ فأما المؤمن أو الموقن؟ لا أدري أي ذلك قالت أسماء. فيقول: هو محمد رسول الله صلى الله عليه وسلم، جاءنا بالبينات والهدى، فأجبنا وآمنا واتبعنا. فيقال: نم صالحا، فقد علمنا إن كنت لمؤمنا. وأما المنافق أو المرتاب؟ لا أدري أي ذلك قالت أسماء رضي الله عنها. فيقول: لا أدري، سمعت الناس يقولون شيئا فقلته. بسم الله الرحمن الرحيم. یہِ چھُ بخاری رحمہ اللہ باب وَنان، باب من لم يتوضأ إلا من الغش المسفر۔ اَمیُک باب کہِ یُس نہٕ وضوٗ کَرِ سوائے تیُتھ غش ییٚلہِ گژھِ، یُس زَن واریاہ، یعنی مُسفِر مُراد چھُ، یُس زَن گوٚب غش آسہِ، یَتھ منٛز نہٕ ہوش حواس روزان کینٛہہ۔ اَصٕل تہِ چھِ یِہوٚے، یعنی اِنشاء اللہ وٕچھو أسۍ برٛونٛہہ کُن تہِ، ییٚمہِ ساتہٕ زَن یی وٕچھنہٕ کہِ کیٛاہ نِندٕر یُس زَن چھِ، نِندٕر یُس کَرٕنۍ چھِ شخص سٕنٛز، کیٛاہ اَمہِ سۭتۍ پھٕٹیا وضوٗ کِنہٕ کِہیٖنۍ۔ مگر سُہ چھُ الگ سے ییٚمۍ اوٚنمُت، یعنی بُخاری رحمہ اللہن باب۔ ییٚتٮ۪ن چھِ وۄنۍ کَتھ یہِ درست، یعنی اگر غش تیُتھ گژھِ اِنسانَس کہِ أمِس روزَن نہٕ ہوش حواس کِہیٖنۍ۔ کیٛازِ اَصٕل کیٛاہ چھُ؟ اَصٕل چھُ وضوٗ پھٕٹنَس یہِ کہِ ییٚمہِ ساتہٕ نہٕ أمِس اِدراک، یعنی یہِ ہیٚکہِ نہٕ پٲیتھٕے اَتھ کہِ مےٚ پھُٹا وضوٗ کِنہٕ نہ، أسۍ وَنو تَمہِ ساتہٕ پھُٹ۔ یعنی ییٚمہِ ساتہٕ نہٕ یہِ پٲیتھٕے ہیٚکہِ، یعنی أمِس روزِ نہٕ ہوشٕے تیوٗت کینٛہہ کہِ یہِ ہیٚکہِ نہٕ ؤنتھٕے مےٚ پھُٹا کِنہٕ نہ۔ گوٚو تَمہِ ساتہٕ وَنو أسۍ کہِ تَمہِ ساتہٕ یی ماننہٕ أمِس پھُٹ وضوٗ، تِکیٛازِ ہوشٕے چھُنہٕ شخصَس کِہیٖنۍ۔ گوٚو ییٚتٮ۪ن تہِ وٕچھان چھِ، ییٚلہِ اگر غش معموٗلی آسہِ، یَتھ منٛز ہوش حواس آسہِ، غش آسہِ تھوڑا باسان، مگر ہوش حواس آسہِ، یہِ آسہِ کانٛہہ چیٖز پٲیِتھ ہٮ۪کان کہِ مےٚ پھُٹا وضوٗ کِنہٕ کِہیٖنۍ، تِتھی غش سۭتۍ پھُٹہِ نہٕ وضوٗ کِہیٖنۍ۔ گوٚو اگر عقلہِ مُکمل پردٕ پیٚیہِ، تیُتھ غش یَتھ منٛز نہٕ ہوش حواسٕے روزان، یہِ ہیٚکہِ نہٕ پٲیتھٕے مےٚ پھُٹا نہٕ پھُٹا، یعنی ہیٚکہِ نہٕ ؤنتھٕے کینٛہہ، أمِس چھُنہٕ پَیی کینٛہہ، تَمیُک مطلب گوٚو تیُتھ غش یُس گوٚب غش آسہِ، تَمہِ سۭتۍ پھُٹہِ وضوٗ۔ اگر معموٗلی غش اوس کٲنٛسہِ، مگر اَتھ منٛز اوس أمِس ہوش حواس کہِ یہِ ہیٚکہِ ؤنِتھ، آ، مےٚ پھُٹ نہٕ وضوٗ کینٛہہ، تہٕ أمِس آسہِ ہوش، تَتھ منٛز پھُٹ نہٕ تیٚلہِ وضوٗ أمِس کینٛہہ، اگر یہِ باوضوٗ اوس۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ اَتھ بابَس اندر بُخاری رحمہ اللہ نا حدیث، یہِ چھِ اسماء بنت ابی بکر رضی اللہ عنہما، یہِ چھِ اسماء رضی اللہ عنہا، انہا قالت، دپان، أمۍ ووٚن، اتیت عائشہ زوج النبی صلی اللہ علیہ وسلم، بہٕ ہسا آیس عائشہ صدیقہ رضی اللہ عنہا، یُس زن رسول اللہ صلی اللہ علیہ وسلم خاندارِنۍ چھِ، بہٕ آیس تس نِش۔ یہِ چھِ اصلی بیٚنہِ یِوان بیٚنہِ نِش، تِکیٛازِ اسماء رضی اللہ عنہا چھِ عائشہ صدیقہ رضی اللہ عنہَس کیٛاہ؟ بیٚنہِ۔ دپان، بہٕ ہسا آیس عائشہ صدیقہ رضی اللہ عنہَس نِش، حین خسفت الشمس، ییٚمہِ ساتہٕ زن آفتابس اوس گرٛہُن لوٚگمُت۔ فاذا الناس قیام، یُس یہِ گرٛہُن لگان چھِ، یہِ کیٛاہ چھِ گژھان؟ یعنی یہِ چھِ گژھان اصل یِہوٚے کہِ اگر أسۍ وٕچھان چھِ، اگر وَنو أسۍ، آفتاب تھٲیتو تُہۍ أکسٕے جایہِ مٲنۍتو، پتہٕ چھِ یہِ زٔمیٖن، یِم چھِ آفتاب چھُ، ییٚتٮ۪ن چھُ تَتٮ۪ن چھُ، اَمہِ پتہٕ چھِ یہِ زٔمیٖن، اَتھ زٔمیٖن أنٛدۍ أنٛدۍ چھِ گتھ ماران کُس؟ زوٗن۔ اَتھ زٔمیٖن چھِ ماران گتھ، اَتھ أنٛدۍ کیٛاہ؟ زوٗن۔ ییٚمہِ ساتہٕ یہِ گتھ مارِ، کُس؟ زوٗن۔ اگر زوٗن آیہِ دۄل آفتابس، آفتاب چھُ ہُپٲرۍ، یپٲرۍ آیہِ زوٗن دۄل۔ ییٚلہِ زوٗن دۄل آیہِ کتھ؟ آفتابس۔ زٔمیٖن پٮ۪ٹھ باسہِ اَسہِ کہِ آفتابس لوٚگ گرٛہُن۔ گوٚو ییٚلہِ کیٛاہ آیہِ دۄل؟ ییٚلہِ زوٗن آیہِ کتھ دۄل؟ آفتابس۔ کیٛازِ چھِنہ زٔمیٖن پٮ۪ٹھ؟ اَمہِ ساتہٕ وَنان چھِ أسۍ آفتابس لوٚگ گرٛہُن۔ چوٗنٛکہِ اگر وۄنۍ آفتاب چھُنہ، یہِ چھُ کیٛاہ چھُ؟ یہِ چھُنہ زوٗن یَپٲرۍ رَژان؟ اگر وۄنۍ زٔمیٖن آیہِ دۄل زوٗنہِ، یُس آفتابٕچ لایٹ ٲس پٮ۪وان کَتھ پٮ۪ٹھ؟ یُس پٮ۪وان ٲس زوٗنہِ پٮ۪ٹھ۔ اَتھ آیہِ کُس چیٖز دۄلہٕ؟ تَمہِ وِزِ کیٛاہ تَرِ اَسہِ فِکرِ؟ کَتھ چھُ گرٛہُن؟ زوٗنہِ چھُ گرٛہُن۔ گوٚو صرف چھُ وٕچھُن یہِ کُس چیٖز کَتھ یی دۄل۔ یعنی اگر آفتابس آیہِ زوٗن دۄل، أسۍ وَنو کہِ کَتھ لوٚگ؟ آفتابس چھُ گرٛہُن۔ اگر وۄنۍ زوٗنہِ آیہِ زٔمیٖن دۄل، اگر زوٗنہِ آیہِ زٔمیٖن دۄل، تِکیٛازِ آفتابٕچ لایٹ ہیٚکہِ نہٕ وۄنۍ تَتھ پٮ۪ٹھ تِتھ پٲٹھۍ پٮ۪تھ کینٛہہ، أسۍ چھِ وَنان کَتھ لوٚگ گرٛہُن؟ زوٗنہِ۔ گوٚو یہِ چھُ یِتھَے پٲٹھۍ آفتاب گرٛہُن تہٕ دۄہ ییٚمیُک، یعنی زوٗنہِ ہُنٛد گرٛہُن۔ تہٕ ییٚتٮ۪ن وَنان حين خسفت الشمس، ییٚمہِ ساتہٕ زَن گرٛہُن لوٚگ کَتھ؟ آفتابس۔ مُراد کیٛاہ چھِ؟ یعنی آفتابس تہٕ زٔمیٖن منٛز باگ کیٛاہ آیہِ؟ زوٗن۔ یہِ چھِ آیت۔ یعنی کِتھ پٲٹھۍ چھِ یِم أکسٕے اَتھ منٛز یِوان، یِتھ پٲٹھۍ یہِ قطارس منٛز؟ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آیت۔ دَپان، ییٚمہِ ساتہٕ زَن گرٛہُن لوٚگ آفتابس، فإذا الناس قيام، اسماء رضی اللہ عنہا، پس لُکھ ہسا ٲسۍ قیامس اندر کھڑا، يصلون، نماز پران۔ کُس ہِش نماز پران؟ صلاة الکسوف ؤنۍتوس یا خسوف۔ تہٕ نتہٕ چھِ عموٗمی کسوف ونان آفتاب خٲطرٕ، تہٕ خسوف چھِ ونان کَمہِ خٲطرٕ؟ زوٗنہِ خٲطرٕ۔ مگر بہرحال یہِ چھُ تیُتھ اصطلاح کسوف تہٕ خسوف، یہِ ہیٚکہِ اورٕ یورٕ متبادل، اورٕ یورٕ گٔژھِتھ استعمال۔ گوٚو ییٚتٮ۪ن دَپان یہِ لُکھ ہسا ٲسۍ قیام کٔرِتھ کھڑا نماز پران۔ وَإِذَا هِيَ قَائِمَةٌ تُصَلِّي، بیٚیہِ ہسا ٲس عائشہ صدیقہ رضی اللہ عنہا کھڑا نماز ٲس سُہ تہِ پران۔ یعنی سُہ تہِ ٲس اَتھ نمازِ منٛز کیٛاہ؟ شٲمِل۔ فقلت، پس مےٚ ووٚنُس، ما للناس، لُکن کیٛاہ دٔلیٖل؟ یعنی یہِ وٕنکیٚنَس یہِ غٲر وقتہٕ یہِ نمازا کیٛاہ چھِ؟ یعنی یہِ چھِ یی مُراد۔ فأشارت بيدها، پس عائشہ صدیقہ رضی کوٚر اَتھٕ سۭتۍ اِشارٕ نحو السماء، آسمانَس کُن۔ کیٛاہ یہِ چھِ نمازِ منٛز، یہِ کَرِ نہٕ کلام أمِس سۭتۍ کِہیٖنۍ۔ آسمانَس کُن ہوونَس کیٛاہ؟ اَتھٕ سۭتۍ اِشارٕ۔ وقالت، بیٚیہِ ووٚن عائشہ صدیقہ رضی اللہ عنہا، سبحان اللہ۔ تہٕ اَتٮ۪ن یہِ سبحان اللہ وَنُن، چوٗنٛکہِ نمازِ اندر ییٚمہِ ساتہٕ حاجت کانٛہہ ضروٗرت تیُتھ پیٚیہِ پَتہٕ سبحان اللہ نمازِ اندر وَنہِ، اَتھ چھُنہٕ کانٛہہ حرج کِہیٖنۍ۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو مُختٔلِف موقعن پٮ۪ٹھ، مثلاً اگر اِمام چھُ آسان، اِمامَس کینٛہہ گژھان چھِ غلط، پٔتۍ کِنۍ چھِ مُقتدِیَس لگان پننہِ جایہِ پَتہ أمۍ کوٚر غلط، سُہ کیٛاہ چھُ وَنان؟ سبحان اللہ۔ اَمہِ سۭتۍ گژھِ نہٕ نمازِ کِہیٖنۍ۔ یِتھَے پٲٹھۍ عائشہ صدیقہ رضی اللہ عنہا وَنان، سبحان اللہ۔ فقلت، اسماء رضی اللہ عنہا، پس مےٚ ووٚن، آية، آیت چھےٚ، یعنی یہِ چھا گرٛہُن چھا لوٚگمُت، کِنہٕ یہِ چھا یُتھُے؟ فأشارت، پس عائشہ صدیقہ رضی اللہ عنہا کوٚر اِشارٕ، أي نعم، آ۔ یہِ کٔمۍ سۭتۍ کوٚر اِشارٕ؟ یعنی کلہٕ سۭتۍ۔ کلہٕ سۭتۍ نمازِ منٛز پٲٹھۍ اِشارٕ ہیوٗ کرِ، تَتھ چھُنہٕ کانٛہہ حرج کِہیٖنۍ، ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ أکِس حدس تام۔ فقمت، پتہٕ وَنان اسماء رضی اللہ عنہا، بہٕ گٔیَس کھڑا، مےٚ تہِ کوٚر قیام، حتى تجلاني الغش، یوٚتام مےٚ پٮ۪ٹھ غٲلب آو غش۔ یعنی مےٚ چھُنہ کُنہِ ساتہٕ کانٛہہ نمازِ منٛز باسان، ہے بس مےٚ آو چکر ہیوٗ کیٛاہ تام، ہے غش ہیوٗ باسان۔ دَپان تی مےٚ ہسا گوٚو یہِ چیٖز کیٛاہ، زَن ہسا یعنی کیٛاہ گوٚو مےٚ غٲلب غش۔ وجعلت أصب فوق رأسي ماء، بہٕ لٔجِس لگاونہِ پننِس کلس پٮ۪ٹھ پٮ۪ٹھٕ کِنۍ کیٛاہ؟ آب۔ یُس یعنی پٮ۪ٹھٕ کَنہِ آب لٔج ترٛاونہِ۔ اَتی چھُ اِمام بُخاری رحمہ اللہ کَڑان یہِ مسلہٕ۔ یہِ چھُ وَنان کہِ أمِس چھُ یوٗت ہوش کہِ یہِ چھُ ترٛاوان کیٛاہ؟ کَلَس آب۔ اَمیُک مطلب گوٚو کہِ یہِ چھُنہٕ غش، مُکمل غش کینٛہہ، ییٚمہِ سۭتۍ عقل آسہِ ہے گٔمٕژ کیٛاہ؟ یعنی ییٚمہِ سۭتۍ عقل آسہِ ہے گٔمٕژ بِلکُلٕے، یعنی پَیی لَگہِ نہٕ کِہیٖنۍ کہِ یعنی مےٚ چھا وضوٗ، نہ چھا وضوٗ۔ گوٚو ییٚتٮ۪ن چھُ اِمام بُخاری رحمہ اللہ اَمے سۭتۍ کَڑان یہِ مسلہٕ کہِ ییٚلہِ سُہ غش آسہِ تیُتھ یُس مُشکِل آسہِ، یعنی تیُتھ گوٚب غش آسہِ کہِ أمِس روزِ نہٕ ہوشی کینٛہہ، تَتھ صوٗرتَس منٛز ہسا پھُٹہِ وضوٗ۔ فلما انصرف رسول الله صلى الله عليه وسلم، پس ییٚمہِ ساتہٕ زَن رسول اللہ صلی اللہ علیہ وسلم تِم سپدٲو نماز، مُڑے تِم، حمد الله، کٔرٕکھ اللہ تعالیٰ سُنٛد حمد بیان، وأثنى عليه، بیٚیہِ کٔرٕکھ تسٕنٛز کیٛاہ؟ تعریٖف۔ یہِ کیٛاہ مُراد چھِ حمد اللہ پتہٕ وأثنى عليه، ہُتہِ تعریٖف تہٕ یہِ تعریٖف، یہِ کیٛاہ چھُ؟ یہِ چھُ یِتھ پٲٹھۍ آسان، ییٚمہِ ساتہٕ وۄنۍ وٕچھان چھِ أسۍ، یعنی اَتھ حدیٖث اندر تہِ، یُس زَن مُسلِمَس اندر آمُت چھُ، ییٚمہِ ساتہٕ زَن، یعنی اللہ تعالیٰ وَنان چھِ، مےٚ ہسا کٔر نماز تقسیٖم پانَس تہٕ بنٛدَس درمیان، یعنی سورۃ الفاتحَس مُتعلق، تَتٮ۪ن تہِ چھِ ییٚمہِ ساتہٕ بنٛدٕ چھِ وَنان، الحمد لله رب العالمين، تہٕ اللہ تعالیٰ چھُ وَنان، حمدني ربي، مےٚ ہسا کوٚر أمِس، میٛٲنۍ رۄبَن ہسا کٔر کیٛاہ؟ یعنی میون حمد بیان، تعریٖف۔ ییٚمہِ ساتہٕ الرحمن الرحیم چھِ وَنان، عبدی، یعنی حمدنی عبدی، میٛٲنۍ تعریٖف ہسا کٔر میٛٲنۍ بنٛدن۔ تہٕ ییٚمہِ ساتہٕ وٕچھان چھِ پتہٕ وۄنۍ، ییٚمہِ ساتہٕ وَنان چھِ وۄنۍ الرحمن الرحیم، تَتھ کیٛاہ چھِ وَنان؟ اثنیٰ علی عبدی۔ اثنیٰ گوٚو اصلی دُگُن کَرُن۔ اثنیٰ کیٛاہ گوٚو اصلی؟ گوٚو ییٚلہِ تعریٖف دۄہراوو، تَتھ کیٛاہ وَنو؟ اثنیٰ علی۔ گوٚو ییٚلہِ یوٚتَن حمد گۄڈَے بیان اوس کوٚرمُت، تٔتھۍ سۭتۍ اَنان پَتہٕ الرحمن الرحیم، اَتہِ کیٛاہ گٔے تعریٖف؟ بیٚیہِ۔ گوٚو یِتھَے پٲٹھۍ چھُ مُراد اثنیٰ علی۔ یِتھ پٲٹھۍ تُہۍ پَران چھِو مثنیٰ، یعنی زٕ ییٚلہِ بَناوان چھِ أسۍ۔ حمد اللہ، کٔرٕکھ اللہ تعالیٰ سٕنٛز تعریٖف، واثنیٰ علیہ، بیٚیہِ کٔرٕکھ تعریٖف تَتھ پٮ۪ٹھ۔ ثم قال، تَمہِ پَتہٕ فرمووُکھ، ما من شيء كنت لم أره، کانٛہہ تہِ چیٖزا یُس نہٕ مےٚ وٕچھمُت اوس کینٛہہ، إلا قد رأيته في مقامي هذا، مگر وٕچھ مےٚ سُہ یَتھ پننہِ جایہِ۔ یعنی یُس یہِ صلات، یُس یہِ نماز پٔرٕکھ صلات الکسوف، اَتھ منٛز کوٚر رسول اللہ صلی اللہ علیہ وسلم کینٛہہ مُشاہدٕ۔ یعنی اللہ تعالیٰ کرنٲے تِم کُنہِ چیٖزُک مُشاہدٕ۔ پتہٕ فرمووُکھ، حتى الجنة والنار، یوٚتام زن جنت تہِ بیٚیہِ نار، اَمیُک مُشاہدٕ تہِ کوٚر۔ ولقد أوحي إلي، اور بتحقیق مےٚ کُن آیہِ وحی کرنہٕ، أنكم تفتنون في القبور، تُہۍ ہسا یِیِو آزماونہٕ قبرن اندر۔ مثل أو قريبا من فتنة الدجال، تیُتھُے ہیوٗ یا قریب تیُتھُے یِتھ پٲٹھۍ زن کُس چھُ؟ دجال سُنٛد فتنہٕ۔ یعنی دجال سٕنٛدِ فتنس منٛز یِتھ پٲٹھۍ لگہِ آزمٲیش، یِتھے پٲٹھۍ لگہِ آزمٲیش قبرِ اندر تہِ۔ کیٛاہ نیریا یہِ اتھ امتحان منٛز کِنہٕ کِہیٖنۍ؟ اتٮ۪ن چھُ یُس زن یہِ مثل أو قريبا، یِم زٕ لفظ چھِ، اتھ چھِ ونان راوی، لا أدري أي ذلك قالت أسماء، بہٕ چھُس نہٕ زانان کہِ یِمو دۄیو منٛز کیٛاہ، یعنی کیٛاہ چیٖز ووٚن کٔمۍ اسماء رضی اللہ عنہا۔ یعنی أمِس چھُ شک، ہُہ لفظ ووٚن نا کِنہٕ یہِ لفظ ووٚن۔ یہِ ووٚن نا مثل من فتنة الدجال کِنہٕ یہِ ووٚنُن قريبا من فتنة الدجال۔ اَمہِ پتہٕ يؤتى أحدكم، یی ہسا تۄہہِ منٛز یِنہٕ کٲنٛسہِ أکِس نِش، فيقال، پس وننہٕ یِیَس، یعنی قبرِ اندر، ما علمك بهذا الرجل، کیٛاہ چھُ چون علم ییٚمِس نفرس متعلق؟ یعنی أمِس یہِ ہاونہٕ کُس؟ رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ کیفیت آسہِ تٔمۍ ہاونٕچ، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ فأما المؤمن أو الموقن، پس یوٚتام تعلق چھُ مؤمن سُنٛد یا یقین وٲلۍ سُنٛد۔ اتٮ۪ن تہِ چھُ مؤمن أو الموقن۔ اتھ تہِ ونان راوی، لا أدري أي ذلك قالت أسماء، بہٕ چھُس نہٕ زانان یہِ، یعنی امہِ منٛز کُس ہیوٗ لفظ ووٚن کٔمۍ؟ اسماء رضی اللہ عنہا۔ فيقول، پس مومن یا یہِ موقن، یقین وول کیٛاہ ونہِ؟ هو محمد رسول الله صلى الله عليه وسلم۔ یہِ دی جواب اتھ۔ یُس أمِس پرٛژھنہٕ یی، نہ، یتھ نبی نفرس متعلق کیٛاہ چھُے ژےٚ علم؟ یہِ ونہِ یہِ مومن، یہِ ہسا چھُ محمد صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد رسول۔ جاءنا بالبينات، یہِ وَنہِ یہِ مومن، دَپہِ کہِ یہِ ہسا آو اَسہِ نِش واضح دٔلیٖل ہٮ۪تھ، والهدى، بیٚیہِ کیٛاہ؟ ہدایت ہٮ۪تھ۔ اَتہِ تہِ چھِ تَران فِکرِ، یعنی یُس زَن یہِ چھِ پَتہ کہِ صحابہ ٲسۍ، تِمَن لوٚگ پَتہ رسول اللہ صلی اللہ علیہ وسلم آو تہٕ واضح دٔلیٖل ہٮ۪تھ، ہدایت ہٮ۪تھ۔ تَمہِ پَتہٕ یُس اُمت چھِ، تِم کِتھ پٲٹھۍ پہچانَن؟ تِم پہچانَن اَمے سۭتۍ کہِ تِم چھِ قرآنُک مُطالعہ کران، اَمِچ قرآنٕچ، اَمہِ کِتابہِ ہٕنٛز کیٛاہ قرات کران۔ تِم چھِ دیٖن سمجھان، رسول اللہ سُنٛد فرمان سمجھان، تِمن نِش چھُ سُے علم۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ وۄنۍ یہِ، تہٕ تِکیٛازِ پٲٹھۍ أکِس حدیٖث منٛز آمُت تہِ چھِ، شاید غالباً وٕچھ اَسہِ پَتھ کُن یہِ کیٛاہ یہِ مومن وَنہِ کہِ مےٚ ہسا پٔر کیٛاہ کِتاب، یعنی أمۍ ٲس پٔرمٕژ یہِ قرآن اوسُن پوٚرمُت۔ فأجبنا، مومن کیٛاہ وَنہِ، پَس اَسہِ کوٚر قبوٗل۔ وآمنا، بیٚیہِ ہسا کوٚر اَسہِ کیٛاہ؟ اوٚن ایٖمان۔ واتبعنا، بیٚیہِ ہسا کٔر اتباع۔ تِکیٛازِ یہِ چھُنہٕ ایٖمان یوت اَنُن کِہیٖنۍ، اَصٕل کیٛاہ چھُ؟ اَصٕل چھُ اتباع تہِ کَرُن۔ فیقال، پس وننہٕ یِیَس، نم صالحا، شۄنٛگ صالح، یعنی ٹھیٖک طریٖقس پٮ۪ٹھ، یعنی ژٕ چھُکھ صالح۔ فقد علمنا، پس اَسہِ اوس پَے، ان کنت لمؤمنا، بے شک ژٕ کیٛاہ چھُکھ؟ مومن۔ یُس یہِ ان کنت لمؤمنا، اَتہِ کِتھ پٲٹھۍ چھُو سمجھان تُہۍ یہِ ان چھُ، یہِ ہسا چھُ کیٛاہ؟ انک۔ اَتہِ چھِ أسۍ انک سمجھان۔ تِکیٛازِ یُس یہِ خبر بُتھ چھُ، اَتھ پٮ۪ٹھ چھُ لگومُت دٲخل۔ ییٚلہِ لگو دٲخل، تَمہِ مطلب گوٚو یُس ان اَتٮ۪ن یہِ چھُ، یہِ چھُنہٕ اگر کِس معنس منٛز کینٛہہ، بلکہِ یہِ کیٛاہ چھُ؟ ان، یعنی یہِ چھُ تاکید کِس معنس منٛز۔ واما المنافق او المرتاب، یوٚتام وۄنۍ تعلق چھُ منافق سُنٛد، یعنی یُس زن اصلی آسہِ کٲفِر تہٕ مگر آسہِ اسلام اظہار کران، او المرتاب، یا شک لد آسہِ، یعنی یہِ آسہِ، أمۍ سُنٛد ایمان آسہِ نہٕ کانٛہہ ایمان کینٛہہ، بلکہِ یہِ آسہِ کتھ؟ شکس منٛز، یہِ آسہِ یعنی شکہٕ پرٛاہ۔ لا ادری ای ذلک قالت اسماء، دپان راوی، بہٕ نہ چھُس نہٕ زانان کہِ یِمو منٛز کُس ہیوٗ لفظ ووٚن کٔمۍ اسماء رضی اللہ عنہا۔ تٔمۍ ووٚنا منافق کِنہٕ مرتاب؟ فیقول، پس یہِ منافق یا مرتاب ونہِ، لا ادری، مےٚ چھَنہٕ پتہ، سمعت الناس یقولون، مےٚ ہسا بوٗز لوٗکھ ونان، شیئا، کانٛہہ چیٖزا، فقلته، پس مےٚ ووٚن۔ اتہِ تران فکرِ خٲلی چانٹہِ سۭتۍ وننہٕ سۭتۍ پھورِ نہٕ تتہِ یہِ کِہیٖنۍ۔ اتھ سوالس پھورِ نہٕ جواب کِہیٖنۍ۔ یہِ گژھِ آسُن أمِس ایٖمان تہِ۔ أمۍ سُنٛد دِل تہِ گژھِ آسُن یہِ تسلیٖم کران۔ کیٛازِ؟ نتہٕ چھُ منافق یا مرتاب، سُہ کیٛاہ کرِ؟ تٔمۍ چھُ زیٚوِ سۭتۍ ووٚنمُت، کیٛازِ لوٗکھ چھِس وٕچھمٕتۍ ونان، تٔمۍ تہِ چھُ ووٚنمُت۔ مگر تٔمۍ سٕنٛدٮ۪ن دِلن چھُنہٕ مونمُت یہِ۔ ییٚتٮ۪ن تہِ وٕچھان چھِ یِہوٚے کَتھ کہِ ییٚتٮ۪ن ییٚمہِ ساتہٕ وَننہٕ آو کہِ یہِ کیٛاہ وَنہِ، یہِ وَنہِ یِہوٚے کَتھ، یُس یہِ مُنافِق آسہِ یا مُرتاب، یہِ شکلت آسہِ، یہِ وَنہِ، سمعت الناس یقولون شیئا، مےٚ ہسا بوٗزۍ لوٗکھ وَنان کانٛہہ چیٖزا، فقلته، پَس مےٚ تہِ ووٚن۔ اَوَے چھُنہٕ مُسلمان گژھِ نہٕ یُتھ آسُن، ہے ووٚن تہٕ پَتہٕ پَکان تٔتھۍ پٮ۪ٹھ یی وَنان۔ اَتھ گژھِ سَنُن اِنسان۔ دِل تہِ گژھِ اِنسانَس مانُن یہِ کَتھ یُس یہِ زیٚوِ سۭتۍ وَنان چھُ۔ گوٚو اگر یہِ زیٚوِ سۭتۍ وَنان چھُ کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ سُنٛد رسوٗل، یہِ ایٖمان اَنان چھِ، تہٕ یہِ گژھِ نہٕ زیٚوِ سۭتی یوت آسُن کِہیٖنۍ، یہِ گژھِ آسُن دِلہٕ سۭتۍ تہِ وَنُن۔ اگر نہٕ یہِ دِلہٕ سۭتۍ اوس کینٛہہ، تیٚلہِ وَنہِ، پھورِ نہٕ أمِس جواب کینٛہہ، تیٚلہِ وَنہِ یہِ مےٚ چھَنہٕ پَے کینٛہہ، تِکیٛازِ مےٚ بوٗزۍ لوٗکھ وَنان کیٛاہ تام تہٕ بہٕ تہِ اوسُس وَنان۔ گوٚو تِکیٛازِ تیٚلہِ اوس یہِ وَنان، وَنان ہے چھُ اوسمُت یہِ، مگر وَننہٕ سۭتۍ چلیو نہٕ أمِس یہِ کینٛہہ، بلکہِ أمۍ سُنٛد دِل چھُنہٕ اوسمُت اَتھ موٲفِق، أمۍ سُنٛد دِل چھُنہٕ اوسمُت موٲفِق کینٛہہ۔ بہرحال، یَتھ منٛز اوس اِمام بُخاری رحمہ اللہ یہِ، یعنی یہِ اَنُن کہِ اگر ہسا یہِ غش یُس گژھِ، اگر یہِ مُشکِل آسہِ، یعنی گوٚب غش آسہِ، یَتھ منٛز نہٕ ہوش ہٮ۪س روزِ کِہیٖنۍ، تَمیُک مطلب گوٚو وضوٗ پھوٚر۔ باب مسح الرأس كله، لقول الله تعالى: وامسحوا برؤوسكم. وقال ابن المسيب: المرأة بمنزلة الرجل تمسح على رأسها. وسئل مالك: أيجزئ أن يمسح بعض الرأس؟ فاحتج بحديث عبد الله بن زيد. حدثنا عبد الله بن يوسف قال أخبرنا مالك عن عمرو بن يحيى المازني عن أبيه أن رجلا قال لعبد الله بن زيد وهو جد عمرو بن يحيى: أتستطيع أن تريني كيف كان رسول الله صلى الله عليه وسلم يتوضأ؟ فقال عبد الله بن زيد: نعم. فدعا بماء فأفرغ على يديه فغسل مرتين ثم مضمض واستنثر ثلاثا ثم غسل وجهه ثلاثا ثم غسل يديه مرتين مرتين إلى المرفقين ثم مسح رأسه بيديه فأقبل بهما وأدبر، فبدأ بمقدم رأسه حتى ذهب بهما إلى قفاه، ثم ردهما إلى المكان الذي بدأ منه، ثم غسل رجليه. اَمہِ پتہٕ چھُ بُخاری رحمہ اللہ باب اَنان، باب مسح الرأس كله۔ یُس زن کلس مسح کرُن چھُ، تہٕ یہِ ہسا یی سٲرسٕے کلس مسح کرُن۔ اور یہِ چھُ حق، یعنی یُس زن مسح یی کرنہٕ، یہِ یی کرنہٕ سٲرسٕے کلس۔ یوٚتام کلس کانٛہہ چیٖز چھُنہٕ پٮ۪ٹھ کینٛہہ، تہٕ توٚتام چھُ أمِس سٲرسٕے کلس یہِ مسح کرُن۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، یہِ چھُ دراصل تران فکرِ ییٚتٮ۪ن امام بخاری رحمہ اللہ یہِ کتھ یژھان ونُن کہِ یِمو لوٗکو یہِ ووٚن کہِ مسح نہ سا چھُنہٕ کلہٕ کِس سٲرسٕے حصس کرُن کینٛہہ، بلکہِ کلہٕ کِس ژوٗرمِس حصس چھُ فرض۔ اتھ چھَنہٕ کانٛہہ دٔلیٖل، اتھ چھَنہٕ دٔلیٖلٕے کانٛہہ۔ کیٛازِ تتھ چھُ وجہ کہِ یُس زن رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ زن بٕتھِ کینٛہہ مس اوس ڈٮ۪کُک، تتھ کوٚرُکھ مسح، مگر پٔتۍ کِنۍ اوس عمام، پتہٕ کوٚرُکھ عمامس پٮ۪ٹھ۔ گوٚو اس لیے چھُنہٕ ژوٗرمِس حصس چھَنہٕ کانٛہہ دٔلیٖل۔ ییٚتٮ۪ن چھُ امام بخاری رحمہ اللہ یہِ یژھان وَنُن کہِ اصل ہسا چھُ یُس مسح کرُن چھُ کلس، یہِ ہسا چھُ کرُن کیٛاہ؟ سٲرسٕے۔ لقوله تعالیٰ، اللہ تعالیٰ سُنٛد یہِ فرمان اَمہِ موٗجوٗب، وامسحوا برؤوسکم، یُس اللہ تعالیٰ فرماوان چھِ سورہ مائدس اندر، بیٚیہِ کٔرِو سا تُہۍ مسح پننٮ۪ن کیٛاہ؟ کلن۔ اَتہِ چھُ آمُت وامسحوا برؤوسکم، تہٕ تُہۍ کٔرِو سا پننٮ۪ن کلن مسح۔ اَتہِ چھُنہٕ یہِ بِ، یعنی من رؤوسکم کینٛہہ، یعنی کینٛژھا کلہٕ منٛز پیوٗنٛتاہ آسہِ نہٕ، یہِ چھُ مُراد سورُے۔ وقال ابن المسیب، یہِ چھُ سعید ابن المسیب رحمہ اللہ، دَپان تٔمۍ ہسا ووٚن، یہِ چھُ تابعی، المرأة بمنزلة الرجل، زٔنۍ ہسا چھِ مردٕ سٕنٛدِس منزلس اندر، مرتبس اندر۔ تمیُک مطلب گوٚو، تمسح علی رأسها، یہِ کرِ مسح پننِس کلس پٮ۪ٹھ۔ وٕچھ مسلہٕ، مرد چھِ کران مسح، یہِ چھُ کران مسح کلس۔ کلہٕ کیٛاہ مُراد چھُ؟ کلہٕ مُراد چھُ ییٚتٮ۪ن زَن یہِ بُتھِ پٮ۪ٹھ یہِ بٮ۪نٛڈ گژھان چھُ ڈٮ۪کہٕ پٮ۪ٹھ شروٗع، چھُنہ بٮ۪نٛڈ گژھان، پھیران چھُ یہِ پتھ کُن۔ اَتہِ پٮ۪ٹھٕ برابر پوٚت کُن، پوٚت تام یوٚتام مَس یِوان چھُ، اَتھ وَنو أسۍ کَلہٕ۔ ییٚمہِ ساتہٕ اَتھ کَلہٕ وَنو أسۍ، مرد ہسا کَرِ اوٚتام، یوٚتام تٔمِس زُنُل پَتھ کُن چھُ، اوٚتام ہسا کَرِ یہِ مسح۔ زَنہِ چھِ آسان مَس زیوٗٹھ، کیٛاہ أسۍ وَنوا زَنہِ کہِ ژےٚ چھُے سٲرسٕے مَسَس بۄن تام کَرُن مسح؟ نہ، تٔمِس چھُ مسح کَرُن ییٚتہِ پٮ۪ٹھٕ توٚتام، یوٚتام یہِ مَس آسان چھُ پٔتۍ کِنۍ، یعنی یوٚتام یِوان چھُ یہِ مَس، ییٚتٮ۪ن اَتھ موٗل آسان چھُ، توٚتام۔ تَمہِ پَتہٕ یُس زیوٗٹھ چھُ، تَتھ چھُنہٕ مطلب، تَمہِ پَتہٕ یُس زیوٗٹھ چھُ، تَتھ چھُنہٕ کانٛہہ مطلب۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، گوٚو، زٔنۍ یُس چھِ، زٔنۍ تہِ کَرِ مَتَسٕے پٮ۪ٹھ یہِ مسح، تِکیٛازِ اوٚتُے تام زُنہٕ ہلِس تام پٔتۍ کِنۍ چھُ اَصلی مَس یِوان، یہِ تہِ کَرِ توٚتُے تام کیٛاہ؟ مسح۔ وسئل مالک، بیٚیہِ پرٛژھنہٕ ہسا آو سوال مالک رحمہ اللہ، امام مالک رحمہ اللہ، أيجزئ، کیٛاہ نکھٕ وسیا، أن يمسح بعض الرأس، کہِ وضو کرن وول کرِ مسح کلہٕ کِس کینٛژس حصس؟ فاحتج بحديث عبد الله بن زيد۔ دپان امام مالک رحمہ اللہ کٔر حجت پیش، دلیل پیش عبداللہ بن زید رضی اللہ سُنٛد حدیث، یُس زن برونٛہہ کُن یِنہٕ وول چھُ۔ یعنی غرض چھِ کہِ اتٮ۪ن چھِ یہِ کران پیش کہِ رسول اللہ صلی اللہ علیہ وسلم دیُت ہٲیِتھ تہِ سُنتہٕ سۭتۍ کہِ یہِ مسح کرُن چھُ سٲرسٕے کلس۔ گوٚو امام مالک رحمہ اللہ چھُ اتٮ۪ن، سُہ چھُنہٕ مانان یہِ بعض الرأس کینٛہہ، تِکیٛازِ تٔمۍ رٔٹ دلیل حدیث پٮ۪ٹھٕ کہِ نہ، سُہ چھُنہٕ بعض الرأس کینٛہہ، یعنی کلہٕ کِس کینٛژس حصس، بلکہِ یہِ چھُ کرُن سٲرسٕے کلس مسح۔ امہِ پتہٕ وٕچھان چھِ حدیث أسۍ اتھ بابس اندر۔ دپان، أن رجلا، اکھ نفرا اکھ، قال لعبد الله بن زيد، دپان، أمۍ ہسا ووٚن عبداللہ بن زید رضی اللہ عنہس، وهو جد عمرو بن يحيى، یہِ چھُ بٕڈِ بب کٔمِس؟ عمرو بن یحییٰ۔ أمۍ ہسا ووٚن عبداللہ بن زید رضی اللہ عنہس، أتستطيع أن تريني كيف كان رسول الله صلى الله عليه وسلم يتوضأ؟ کیٛاہ ژٕ چھُکھا استطاعت تھاوان کہِ ژٕ ہاوکھ مےٚ کِتھ پٲٹھۍ ٲس کیفیت رسول اللہ صلی اللہ علیہ وسلم وضوٗچ، تِم کِتھ پٲٹھۍ ٲسۍ وضوٗ کران؟ فقال عبد الله بن زيد رضي الله عنه، نعم۔ بس عبداللہ بن زید رضی اللہ عنہ ووٚننس، آ، یعنی بہٕ ہٮ۪کے ژےٚ ہٲیِتھ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ وضوٗ کران۔ فدعا بماء، پس منٛگنووُن آب، فأفرغ على يديه، پس بہووُن آب پننٮ۪ن دۄن اتھن پٮ۪ٹھ، فغسل مرتين، پس چھٔلِن اتھٕ دۄیہِ لٹہِ۔ مُراد چھِ یِتھ پٲٹھۍ گۄڈٕنٮ۪تھ کران اتھٕ صاف، یعنی ییٚمہِ ساتہٕ زن گۄڈٕ وضوٗ آسہِ کرُن، تَمہِ ساتہٕ کیٛاہ چھِ آسان کران؟ گۄڈٕ کران اتھٕ صاف۔ دپان، أمِس چھٔلۍ یہِ دۄیہِ لٹہِ یِم اتھٕ۔ ثم مضمض، تَمہِ پتہٕ کٔرٕن کیٛاہ؟ کۄلہٕ کٔژ۔ واستنثر، بیٚیہِ نستہِ منٛز کوٚڑُن واپس آب، ثلاثا، ترٛیٚیہِ لٹہِ۔ ثم غسل وجهه ثلاثا، تَمہِ پتہٕ سا چھوٚلُن پنُن بُتھ ترٛیٚیہِ لٹہِ۔ ثم غسل يديه مرتين مرتين، تَمہِ پتہٕ سا چھٔلِن پنٕنۍ اتھٕ دۄیہِ دۄیہِ لٹہِ، إلى المرفقين، کھۄنوٹن تام۔ مُراد چھُ کھۄنوٹھ ہٮ۪تھ، یِتھ پٲٹھۍ أسۍ پتھ کُن وٕچھ۔ اتہِ تہِ چھِ تران یتھ حدیثس منٛز فکرِ کہِ یعنی بُتھ چھوٚلُن ترٛیٚیہِ لٹہِ تہِ، مگر نرِ چھٔلِن کیٛاہ؟ دۄیہِ دۄیہِ لٹہِ۔ یہِ وٕچھ أسۍ پتھ کُن تہِ، یعنی اتھ منٛز یُس یہِ تعداد چھِ، تہٕ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ ترٛیٚیہِ لٹہِ آسہِ، یُس زن وضوٗ أمۍ چھوٚل ترٛیٚیہِ لٹہِ تہٕ پتہٕ بیٛاکھ کیٛاہ چھَلہِ ضروٗری ترٛیٚیہِ لٹہِ؟ نہ، تہِ چھُنہٕ ضروٗری کینٛہہ، بلکہِ اکھ لٹ گژھِ ضروٗری یِنۍ، ییٚمہِ سۭتۍ زن وضوٗ أمِس اصلی گژھِ۔ ثم مسح رأسه بيديه، تَمہِ پتہٕ سا کوٚر أمۍ مسح پننِس کلس دۄیو اتھو سۭتۍ۔ فأقبل بهما وأدبر۔ فأقبل بهما، أقبل بهما کیٛاہ گوٚو؟ یتھ کُن یِم آسن، اقبال آسن کران، یتھ کُن، یتھ مُقابل یِم اتھٕ آسن۔ مُراد چھِ کہِ یِتھ پٲٹھۍ کوٚرُکھ ییٚتہِ پٮ۪ٹھ کیٛاہ؟ شروٗع۔ یِتھ پٲٹھۍ پتھ کُن۔ کوٚت تام؟ زنہٕ ہلِس تام۔ پتھ کُن، یُس زن ییٚتٮ۪ن چھِ پتھ کَنۍ زنہٕ ہل۔ تَمہِ پتہٕ اوٚنُکھ اَتہِ پٮ۪ٹھ کیٛاہ؟ واپس۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، فأقبل بهما وأدبر، بدأ بمقدم رأسه۔ شروٗع کَتہِ پٮ۪ٹھ کوٚرُکھ؟ پننہِ کلہٕ کِس بُتھمہِ حصہٕ پٮ۪ٹھ۔ حتى ذهب بهما إلى قفاه، یوٚتام یِم اَتھٕ زٕ نِیَکھ کوٚت تام؟ پننِس زنہٕ ہلِس تام۔ قفا کیٛاہ مُراد چھِ؟ زنہٕ ہل۔ اوٚتام ہسا نِیَکھ۔ ثم ردهما إلى المكان الذي بدأ منه، تَمہِ پتہٕ کٔرِکھ یِم اَتھٕ زٕ واپس تَتھ جایہِ، یَتھ جایہِ پٮ۪ٹھ شروٗع کَرٮ۪کھ۔ تَمیُک مطلب کیٛاہ گوٚو؟ اگر زن یعنی مسح چھُ کرُن کلس، سیوٚدُے یہِ تُل، یِتھ پٲٹھۍ پکنوو برابر زنہٕ ہلِس پتھ کُن، پتہٕ اوٚن اورٕ بیٚیہِ واپس توٚتُے، ییٚتہِ پٮ۪ٹھ شروٗع کرے۔ اتھ چھِ غٲلب حکمت تران فکرِ یی کہِ نتہٕ اکے اندٕ پھیرے، امہِ سۭتۍ تہِ گژھِ مسح۔ مگر غٲلب چھِ یی، ییٚلہِ انسان یورٕ اکہِ اندٕ گژھِ، گژھِ أکِس پاسس، یعنی مستکِس کیٛاہ؟ مسح والن ہٕنٛدِس۔ پتہٕ ییٚلہِ اورٕ پکہِ، بیٚیہِ گژھِ مُخٲلف سمتس منٛز بیٚیہِ مسح، یعنی اصل پٲٹھۍ گژھِ مسح۔ بہرحال، بیٚیہِ چھُ سُنتُک طریٖقہٕ ییٚتٮ۪ن، یہِ سُنت ژےٚ ہوو کِتھ پٲٹھۍ چھُ کَرُن۔ ثم غسل رجليه، تَمہِ پَتہٕ چھٔلِکھ پَنٕنۍ کھۄر زٕ۔ گوٚو، أمۍ ہوو یہِ کِتھ پٲٹھۍ چھِ أسۍ رسول اللہ صلی اللہ علیہ وسلم مسح کران۔ تہٕ وضوٗ کِتھ پٲٹھۍ ٲسۍ کران، اَتھ منٛز آو پَتہٕ مسح تہِ۔ گوٚو، اَتٮ۪ن چھِ امام بخاری رحمہ اللہ سٕنٛز دٔلیٖل صحیح، باب مسح الرأس كله، کَلَس چھِ مسح کَرُن سٲرسٕے آسان۔ البتہ وۄنۍ چھِ یِتھ پٲٹھۍ کہِ وۄنۍ چھُ مُمکِن کُنہِ ساتہٕ کٲنٛسہِ آسہِ عمامہٕ لٲگِتھ پٮ۪ٹھ کَنۍ، سُہ کیٛاہ کَرِ؟ بُخارِس اندر وٕچھان چھِ أسۍ 205 نمبر حدیث۔ بُخارِس اندر 205 نمبر حدیث۔ اَتٮ۪ن چھُ صحابی وَنان، مےٚ ہسا وُچھ، رأيت النبي صلى الله عليه وسلم يمسح على عمامته۔ مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم مسح کران پننِس عمامس پٮ۪ٹھ۔ عمامہٕ چھُ آسان یُس یہِ دستار ہیوٗ یُس زن کلس دِوان چھِ، تہٕ اَتھ پٮ۪ٹھ ہسا کوٚرُکھ مسح۔ اَتٮ۪ن چھِ غٲلب باسان یی کہِ عمامسٕے پٮ۪ٹھ یوت کوٚرُکھ مسح، مستس پٮ۪ٹھ کوٚرُکھ نہٕ کِہیٖنۍ، تِکیٛازِ عمامس اوس پٮ۪ٹھٕ دِتھ۔ مگر أسۍ چھِ وٕچھان، اَتھ کُن تہِ چھِ کینٛہہ علماء گٔمٕتۍ، یعنی یِم زَن وَنان چھِ کہِ یُس زَن مسح یی کَلَس کَرنہٕ، اگر زَن عمامہٕ اوس دِتھ، یہِ ہسا یی عمامسٕے پٮ۪ٹھ کَرنہٕ، یہِ ہسا یی کیٛاہ کَرنہٕ؟ عمامسٕے پٮ۪ٹھ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ مُسلِمَس اندر حدیث 657، مُسلِمَس اندر 657 نمبر حدیث۔ اَتہِ چھِ آمُت مسح علی الخفین، مسح کوٚر رسول اللہ صلی اللہ علیہ وسلم مَتھٮ۪ن پٮ۪ٹھ، ومقدم رأسه، بیٚیہِ یُس زَن پَنُن کَلہٕ اوس تَمیُک بُتھِمِس تَتھ پٮ۪ٹھ، وعلی عمامته، بیٚیہِ پننِس عمامَس پٮ۪ٹھ۔ یا کُنہِ جایہِ چھُ آمُت ناصیته، یعنی یِم زَن بُتھِ آسان چھِ ڈٮ۪کَس پٮ۪ٹھ کیٛاہ؟ مَس۔ اَمہِ سۭتۍ چھِ تَران احوط، چھِ یِہوٚے تَران فِکرِ احتیاط کَتھ منٛز چھِ، کہِ یُس زَن یہِ عمامہٕ آسہِ لٲگِتھ، ہنا کَرِ پَتھ، یُس رَژھا مَس پیوٗنٛت ییٚتٮ۪ن آسہِ کینٛہہ بُتھِ موجوٗد، اَتھ پٮ۪ٹھ تہٕ بیٚیہِ کَرِ باقی کَتھ پٮ۪ٹھ؟ عمامَس پٮ۪ٹھ۔ یہِ روزِ أمِس احوط۔ نَتہٕ ووٚن مےٚ کینٛہہ علماء چھِ گٔمٕتۍ کَتھ کُن تہِ، کہِ اگر عمامہٕ آسہِ لٲگِتھ أمِس، پَتہٕ مَتہٕ ٲسۍ مَس نوٚن کینٛہہ، یہِ ہسا کَرِ مسح کَتھ پٮ۪ٹھ تہِ؟ عمامَس پٮ۪ٹھ تہِ۔ گوٚو، أسۍ وَنو یِتھ پٲٹھۍ کہِ احوط صوٗرت چھِ جان، یعنی اگر أکِس شخصَس چھِ، أمِس چھِ عمامہٕ لٲگِتھ، تہٕ اَتھ صوٗرتَس منٛز کَرِ یہِ، یعنی یِتھ پٲٹھۍ۔ بیٚکِس جایہِ چھُ اَسہِ نسائیَس اندر تہِ، یِتھ پٲٹھۍ ابو داؤدَس اندر تہِ چھِ، نسائیَس اندر چھُ 104 نمبر حدیث، نسائی 104 نمبر حدیث۔ اَتہِ چھُ آمُت یمسح علی الخفین والخمار، اَتہِ چھِ آمٕژ خمارٕچ ذِکِر۔ بہرحال، خمار تہِ چھِ مُراد یی، یعنی خمار تہِ چھِ مُراد یی کہِ یُس زَن پٮ۪ٹھ ییٚمہِ سۭتۍ کَلہٕ آسہِ کیٛاہ؟ ؤلِتھ۔ گوٚو، أسۍ وَنو یِتھ پٲٹھۍ کہِ ییٚمہِ ساتہٕ عمامہٕ آسہِ لٲگِتھ، احوط صوٗرت چھِ، بہتر صوٗرت یِہوٚے کہِ عمامَس یی تھوڑا پَتھ پَہَن دَکہٕ رَژھا، یہِ بُتھِ أمِس مَس رَژھا آسہِ، تَتھ پٮ۪ٹھ تہِ یی أمِس کَرنہٕ کیٛاہ؟ مسح، بیٚیہِ کَرِ باقی پَتہٕ کَتھ پٮ۪ٹھ؟ عمامَس پٮ۪ٹھ۔ یہِ روزِ أمِس، تِکیٛازِ یعنی یَتھ کُن تہِ چھِ واریاہ علماء گٔمٕتۍ کہِ یِتھ پٲٹھۍ ہسا یی کَرنہٕ۔ مےٚ ووٚن، اگرچہِ علماءن نِش کینٛہہ اختلاف چھِ اور گُنجٲیِش تہِ چھَس، مگر وۄنۍ بہتر صوٗرت چھِ اَمہِ منٛز، نیرنٕچ صوٗرت چھِ یِہوٚے کہِ اِنسان کَرِ احوط، یَتھ منٛز احتیاط چھِ، سُے چھُ بہتر۔ باب غسل الرجلين إلى الكعبين. حدثنا موسى قال حدثنا وهيب عن عمرو عن أبيه شهدت حمل بن أبي الحسن سأل عبد الله بن زيد عن وضوء النبي صلى الله عليه وسلم، فدعا بتور من ماء فتوضأ لهم وضوء النبي صلى الله عليه وسلم، فأكفى على يده من التور فغسل يديه ثلاثا ثم أدخل يده في التور فمضمض واستنشق واستنثر ثلاث غرفات ثم أدخل يده فغسل وجهه ثلاثا ثم غسل يديه مرتين إلى المرفقين ثم أدخل يده فمسح رأسه فأقبل بهما وأدبر مرة واحدة ثم غسل رجليه إلى الكعبين. اَمہِ پتہٕ چھُ بُخاری رحمہ اللہ باب اَنان۔ چاہے مَس وَس ٲسۍتن یا کہِ أمِس سۭتۍ چھُ مَس کھٔسِتھ تہِ، توپتہٕ تہِ چھُ۔ آ، توپتہٕ تہِ چھُ، یعنی یہِ چھُنہ اصلی، یہِ چھُ اصلی منابت الشعر، یعنی ییٚتٮ۪ن زَن مَس کھسان چھُ۔ چھُنہ مُمکِن زَن چھُ کانٛہہ شخص چھُ، أمِس چھِی نہٕ کَلَس مَس۔ درٛامُت۔ زَن أمِس چھُ درٛامُت۔ یِتھ پٲٹھۍ آسان چھِ واریاہ لُکھ۔ بیٚیہِ چھُ أمِس رَس، شعر ما چھُ۔ سُے، مطلب، غرض چھِ کہِ اصلی یہِ چھِ مُراد چھِ، یُس زَن یہِ آسان چھِ، اگر یہِ مَستَسٕے چھِ مسح یِوان کرنہٕ، یُس کَلَس پٮ۪ٹھ چھُ۔ مگر اصل چھِ یِہوٚے کہِ یِتھ پٲٹھۍ مےٚ ووٚن کہِ ییٚتہِ پٮ۪ٹھ زَن، یَتھ پٮ۪ٹھ اِنسانَس عموٗمی مَس یِوان چھُ۔ سُہ ووٚن مےٚ، سُہ چھُ ییٚمہِ ساتہٕ ڈٮ۪کہٕ پٮ۪ٹھ یہِ بٮ۪نٛڈ گژھان شروٗع، یہِ کٔرٕو، اَتہِ پٮ۪ٹھ چھُ یہِ گژھان شروٗع تَلہٕ کوٚتٕے؟ اَتھ زَنہِ ہَلِس تام۔ گوٚو تی ووٚن مےٚ، تَوَے ووٚن مےٚ کہِ ییٚمہِ ساتہٕ زٔنۍ آسہِ، زٔنۍ تہِ کَرِ اَتہِ پٮ۪ٹھ اوٚتُے تام مسح، تہٕ سُہ کَرِ نہٕ، یعنی تَمہِ پَتہٕ یُس تَس مَس زیوٗٹھ چھُ، تَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ مطلب پَتہٕ مسح کَرنَس کِہیٖنۍ۔ اَمہِ پتہٕ چھِ أسۍ بخاری رحمہ اللہ باب اَنان، باب غسل الرجلین الی الکعبین، کھۄرن دۄن ہُنٛد چھلُن گۄڈن تٲنۍ۔ گۄڈن تٲنۍ چھِ مُراد گۄڈ ہٮ۪تھ۔ یِتھ پٲٹھۍ أسۍ پتھ کُن وُچھ، سُہ مسلمُک حدیث، یعنی اشرع، اشرع گوٚو، یعنی ییٚمہِ ساتہٕ صحابی ہاوان چھِ رسول اللہ سُنٛد وضوٗ، تَتھ منٛز چھُ سُہ کران کٲم، سُہ چھُ یعنی ہیوٚر کُن تہِ ہنا کھسان، یعنی یہِ ہٮ۪تھ اَنان۔ گوٚو یہِ چھُ یعنی یہِ ہٮ۪تھ۔ کینٛہہ لُکھ چھِ، تِم چھِ وَنان، ہے، اللہ تعالیٰ ہَن ہسا ووٚن، تٔمۍ ہسا ووٚن، تُہۍ کٔرِو سا یہِ روزٕ برابر الی اللیل، رٲژ تٲنۍ، تَتھ منٛز چھَنہٕ راتھ دٲخٕل کینٛہہ۔ سُہ چھُ استدلالٕے غلط۔ تِکیٛازِ تَتھ چھِ وجہ کہِ یہِ چھُنہ وٕچھُن سُنتہٕ سۭتۍ کیٛاہ ثٲبِت چھِ ییٚتہِ۔ گوٚو ییٚتٮ۪ن یی نہٕ سُہ، یعنی الی ماننہٕ کینٛہہ کہِ أسۍ وَنو گۄڈَن تٲنۍ، بلکہِ ییٚتہِ کیٛاہ چھُ مُراد؟ گۄڈ ہٮ۪تھ۔ گۄڈ کَتھ چھُو تُہۍ وَنان؟ یُس أڈِج نٮ۪بر آسان چھِ، یُس أڈِج نٮ۪بر آسان، یُس گۄڈ وَنان چھِ، أڈِج نٮ۪بر آسان چھُ کھۄرَس یَپٲرۍ تہِ تہٕ یَپٲرۍ تہِ، سُہ ہٮ۪تھ چھُ کھۄر چھَلُن۔ نہٕ کہِ توٚت تٲنۍ، تٲنۍ گٔیے تیٚلہِ گۄڈ ترٛاوٕنۍ کیٛاہ؟ یَلہٕ۔ نہ، یہِ کیٛاہ چھُ کَرُن؟ یہِ چھُ یعنی أسۍ گۄڈ ہٮ۪تھ، یعنی گۄڈٕ چھِ أڈِج ہٮ۪تھ۔ اَمہِ پتہٕ چھُ بخاری رحمہ اللہ اَنان حدیث یَتھ اندر، یہِ چھُ عبداللہ ابن زید رضی اللہ عنہ، أمِس گژھان سوال، عن وضوء النبی صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم وضو کرنس متعلق، فدعا بطور من ماء، پس أمۍ بُلانو ٹوٗر اکھ آبُک۔ طور چھُ معنی ٹوٗر، یَتھ أسۍ ٹوٗر وَنان چھِ کٲشِرۍ پٲٹھۍ، طور۔ بطور من ماء، فتوضأ له وضوء النبی صلی اللہ علیہ وسلم، پس عبداللہ ابن زید رضی اللہ عنہ ہن أمۍ کوٚر وضو لُکن ہٕنٛدِ موٗجوٗب رسول اللہ صلی اللہ علیہ وسلم ہیوٗ وضو۔ فأکفأ علی یدہ من الطور۔ اکفأ گوٚو ییٚلہِ کانٛہہ چیٖز مٲیِل یی کرنہٕ۔ یِتھ پٲٹھۍ بانہٕ آسان چھِ، بانَس چھِ ہنا یِوان یِتھ پٲٹھۍ تھوڑا کرنہٕ، یہِ ٹِلٹ رژھا اکھ ہوٚل یِوان کرنہٕ تاکہِ اَمہِ منٛز وَسہِ کیٛاہ؟ آب۔ فأکفأ علی یدہ من الطور۔ پس بہو أمۍ پننِس اَتھس پٮ۪ٹھ یعنی تورِ منٛز آب۔ فغسل یدیہ ثلاثا، پس چھٔلۍ أمۍ اَتھٕ زٕ پنٕنۍ ترٛیٚیہِ لٹہِ۔ مُراد کیٛاہ چھِ؟ یعنی گۄڈٕنٮ۪تھ شروٗعس منٛز، تاکہِ اَتھٕ اگر آسہِ نہٕ اِنسانَس پوٗرٕ صاف کینٛہہ، اِنسان ترٛاوِ بانسٕے، کَرِ ہوٚل پَہَن، ترٛاوِ اَتھَس پٮ۪ٹھ آب تہٕ اَمہِ سۭتۍ کَرِ صاف گۄڈٕ اَتھٕ۔ ثم ادخل یدہ فی الطور، تَمہِ پتہٕ ژونُن پنُن اَتھٕ ٹوٗرِس منٛز۔ فمضمض، پس کٔرٕن کۄلہٕ گٔژ، واستنشق، بیٚیہِ بوٚرُن نستہِ آب، واستنثر، بیٚیہِ کوٚڑُن نستہِ منٛز حقہٕ یہِ آب واپس۔ ثلاث غرفات، ترٛےٚ تھُمۍ تُلۍ أمۍ۔ یہِ وٕچھ اَسہِ پتھ کُن تہِ۔ یعنی اصل یُس حدیثن منٛز ترِ تۄہہِ فکرِ کُلی طور تمام حدیثن منٛز، تتہِ چھِ تران فکرِ کہِ یُس زن انسان تُلہِ یہِ آبُک تھوٚم، أمِس سۭتۍ چھِ کۄلہٕ گٔژ کرٕنۍ، أمِس سۭتۍ چھِ کرٕنۍ نستہِ برُن آب۔ مگر أسۍ چھِ وٕچھان یہِ چھِ مُشکل تہِ گژھان، یہِ چھِ گژھان ہنا مُشکل پہن۔ توے چھِ وٕچھان تُہۍ علماءن نِش، یعنی علماء چھِنہٕ اتھ منٛز یعنی لُکن مُشکلس منٛز پاوان کینٛہہ، بلکہِ تِم چھِ وٕچھان کہِ یہِ گژھِ کۄلہٕ کٔژ کرُن ترٛیٚیہِ لٹہِ، نستہِ آب برُن ترٛیٚیہِ لٹہِ۔ تِکیٛازِ ییٚمہِ ساتہٕ زن رسول صٲب فرموو، یِتھ پٲٹھۍ أسۍ پتھ کُن بحث کوٚر، کر سا ژٕ نستہِ منٛز کڑ آب ترٛیٚیہِ لٹہِ۔ ییٚمہِ ساتہٕ نستہِ منٛز ترٛیٚیہِ لٹہِ گوٚو، یعنی ترٛیٚیہِ لٹہِ کرِ یہِ، اس لیے چھِنہٕ یتھ منٛز یعنی سختی اننٕچ کانٛہہ ضروٗرت کینٛہہ۔ تہٕ تِکیٛازِ یتھ منٛز چھِ ہنا یعنی صعب اکھ مُشکل چھِ اتھ منٛز یعنی یہِ کرنس منٛز۔ انشاءاللہ اتھ منٛز چھُنہٕ پرواے کینٛہہ، اگر زن یعنی أسۍ ونو یِتھ پٲٹھۍ کہِ سہوٗلیت اعتبار چھِ کران کانٛہہ یِتھ پٲٹھۍ یعنی گۄڈٕ کران کۄلہٕ کٔژٕے ترٛیٚیہِ لٹہِ، پتہٕ بران نستہِ آب ترٛیٚیہِ لٹہِ الگ سے، تہٕ انشاءاللہ اتھ چھُنہٕ کانٛہہ پرواے کینٛہہ۔ ثم ادخل یدہ، تَمہِ پتہٕ ژھُنُن پنُن اتھٕ یعنی آبس اندر، فغسل وجہہ ثلاثا، پس چھوٚلُن پنُن بُتھ ترٛیٚیہِ لٹہِ۔ ثم غسل یدیہ مرتین الی المرفقین، تَمہِ پتہٕ چھٔلِن پنٕنۍ اتھٕ دۄیہِ لٹہِ کھۄنوٹن تٲنۍ، مراد چھُ کھۄنوٹ ہٮ۪تھ۔ ثم ادخل یدہ، تَمہِ پتہٕ ژھُنُن پنُن اتھٕ بیٚیہِ آبس منٛز، فمسح رأسہ، پس کوٚرُن پننِس کلس مسح۔ اتہِ تران فکرِ مسح خٲطرٕ چھُ انسانس گژھِ آسُن اتھٕ کیٛاہ؟ تر۔ یعنی اگر آب انسان چھُنہ، اگر أمِس اتھس چھُ، أمِس تُلہِ نا یہِ آب منٛز تُلہِ یہِ اتھٕ تھوٚد، آب تُلہِ نہٕ کینٛہہ، آبہٕ منٛز بُڈوایہِ اتھٕ، تَمہِ سۭتۍ گژھن اتھٕ سرٛیٚہہ دار، تَمے سۭتۍ کرِ مسح۔ فمسح رأسہ، کوٚرُن مسح پننِس کلس، فاقبل بہما وادبر مرة واحدة، پس أمۍ تہِ کوٚر یی، یعنی بُتھِ پٮ۪ٹھ کوٚرُن شروٗع پتھ کُن تہٕ پتہٕ پٮ۪ٹھ اوٚنُن واپس۔ ثم غسل، اگرچہِ ییٚتٮ۪ن مختصر چھِ مگر اَسہِ وٕچھ تفصیٖلن۔ ثم غسل رجلیہ الی الکعبین، تَمہِ پتہٕ چھٔلِن پنٕنۍ کھۄر گۄڈن تٲنۍ، مراد چھُ گۄڈ ہٮ۪تھ۔ باب استعمال فضل وضوء الناس. وأمر جرير بن عبد الله أهله أن يتوضؤوا بفضل سواكه. حدثنا آدم قال حدثنا شعبة قال حدثنا الحكم قال سمعت أبا جحيفة يقول: خرج علينا رسول الله صلى الله عليه وسلم بالحاجرة فأتي بوضوء فتوضأ فجعل الناس يأخذون من فضل وضوئه فيتمسحون به، فصلى النبي صلى الله عليه وسلم الظهر ركعتين والعصر ركعتين وبين يديه عنزة. امہِ پتہٕ چھُ بخاری رحمہ اللہ باب انان، باب استعمال فضل وضوء الناس۔ یہِ ووٚن مےٚ تۄہہِ پتھ کُن تہِ، یہِ گژھِ گۄڈٕ سمجھُن، ییٚمہِ ساتہٕ یہِ وضوٗ آسہِ، واوس پیش آسہِ، وضوٗ مُراد چھِ فعل، یعنی وضوٗ کرُن۔ ییٚلہِ واوس زبر آسہِ وضوٗ، مُراد چھُ آسان آب، یُس استعمال یی وضوٗس اندر کرنہٕ۔ یہِ چھُ واریاہن جاین ضروٗرت لگان۔ سحوٗر گوٚو سحر کھیوٚن، سحوٗر گوٚو یُس غذا سحرس منٛز کھٮ۪مو۔ یِتھے پٲٹھۍ سعوٗط گوٚو نستہِ دوا برُن، سعوٗط گوٚو دوا یُس نستہِ برو۔ یعنی یہِ چھِ اَمہِ مُختٔلِف، یعنی اَمہِ اعتبار گژھان اَتھ یہِ فرق، یعنی یُس یہِ کیٛاہ پیٚیہِ، پیش تہٕ زبر۔ ییٚتہِ تہِ وٕچھان چھِ أسۍ وضوٗ، ییٚلہِ أسۍ وَنو وضوٗ کیٛاہ چھُ مُراد؟ یعنی عمل، یُس فعل، یُس زَن کَرُن چھُ وضوٗ۔ ییٚلہِ وضوٗ آسہِ، واوس زبر آسہِ، مُراد کیٛاہ چھِ؟ آب، ییٚمہِ سۭتۍ وضوٗ کَرو۔ ییٚتہِ چھِ باب استعمال فضل وضوء الناس۔ امام بخاری رحمہ اللہ انان کہِ یُس زن لُکھ وضوٗ کرن، وضوٗ کٔرِتھ یُس یہِ آب آسان بچان چھُ، فضل، یعنی یُس بچان چھُ، فٲضِل آب آسان چھُ، یہِ ہسا ہٮ۪کو استعمال کٔرِتھ، اتھ چھُنہٕ کانٛہہ حرج۔ مثلاً اگر کانٛہہ آب چھُ، امہِ پٮ۪ٹھ کوٚر کٲنٛسہِ شخصن وضوٗ، اتہِ بچاو کینٛہہ آب ہُنٛد، اتھ آبس گوٚو نہٕ کِہیٖنۍ، اتھ آبس گژھِ نہٕ یہِ کِہیٖنۍ۔ أسۍ وٕچھان تَوَے تہِ، یعنی وٕچھِو تُہۍ، ادب تہِ چھُ اور طریٖقہٕ تہِ چھِ۔ ییٚمہِ ساتہٕ زَن وضوٗ کران چھِ، تَمہِ وضوٗ کرنہٕ برونٛٹھ چھُ اِنسان چھَلان گۄڈٕ کیٛاہ؟ اَتھٕ۔ کیٛازِ؟ تاکہِ یُس یہِ اَتھٕ دٲخٕل کَرِ، اَتھ گٔژھ نہٕ کینٛہہ نجاست یا کانٛہہ چیٖز آسُن کیٛاہ؟ یعنی لٲرِتھ کینٛہہ، ییٚمہِ سۭتۍ یہِ آب گژھِ پَتہٕ خراب۔ کیٛازِ أمِس چھُ پانَس تہِ گۄڈٕ وضوٗ اَمہِ سۭتۍ پَتہٕ کَرُن۔ تہٕ باقی یُس اَتہِ بچاو آب، یہِ چھُ بِلکُل، یعنی استعمال ہٮ۪کو یہِ کٔرِتھ۔ وأمر جرير بن عبد الله رضي الله عنه، یہِ چھُ اَنان اثر اکھ ییٚتٮ۪ن کہِ جریر ابن عبداللہ رضی اللہ عنہ، تٔمۍ ہسا کوٚر حُکم پننِس عیالس، أهله، أن يتوضؤوا، کہِ تِم کرن وضوٗ، بفضل سواكه، أمۍ سُنٛد یُس مسواک اوس، أمۍ سُنٛد یُس مسواک اوس، تَمہِ پتہٕ یُس فٲضِل آب اوس روزان، مُراد کیٛاہ چھِ؟ مسواک اوس چھلان یہِ آبس منٛز، یعنی آبس منٛز بٕڈواوان، آبس منٛز ییٚلہِ بٕڈوایان، یُس پتہٕ آب باقی بچایو، سُہ اوس وَنان یِمَن، دَپان اوسُکھ، "اَمہِ سۭتۍ کٔرِو تُہۍ وضوٗ۔" مُراد کیٛاہ چھِ؟ اَمہِ سۭتۍ گژھِ نہٕ آب نجس، اَمہِ سۭتۍ گژھِ نہٕ آب نجس کِہیٖنۍ۔ یہِ چھِ اثر اکھ اَنان ییٚتٮ۪ن۔ اَمہِ پتہٕ چھِ اَنان بخاری رحمہ اللہ اَتھ بابَس اندر حدیث۔ یہِ چھِ ابو جحیفہ رضی اللہ عنہ یقول، خرج، دَپان ابو جحیفہ رضی اللہ عنہ، خرج علینا رسول اللہ صلی اللہ علیہ وسلم بالحاجرة۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے اَسہِ نِش بالحاجرة۔ حاجرہ گٔے سُہ وقت ییٚمہِ ساتہٕ سۄ سخت گرمی چھِ آسان دۄہلہِ۔ تہٕ اَمہِ ساتہٕ ہسا درٛاے رسول اللہ صلی اللہ علیہ وسلم اَسہِ نِش۔ فأتي بوضوء، پس آو اَننہٕ آب۔ فتوضأ، پس کوٚر رسول اللہ صلی اللہ علیہ وسلم وضوٗ۔ فجعل الناس يأخذون من فضل وضوئه، پس لوٗکھ لٔگۍ نِنہِ یُس زن رسول اللہ صلی اللہ علیہ وسلم یُس یہِ وضوٗ کہِ آب اوس، اَمیُک فٲضِل یُس بچاو، لٔگۍ لوٗکھ یہِ نِنہِ، فيتمسحون به، پس لٔگۍ اَمہِ سۭتۍ کیٛاہ کرنہِ؟ مسح، پھش دِنہِ پانس۔ یہِ کیٛاہ اوس دراصل آسان؟ یہِ اوس، چوٗنٛکہِ یہِ چھِ پتہ، یعنی یہِ چھِ سُنتہٕ سۭتۍ ثٲبت یہِ چیٖز کہِ رسول اللہ صلی اللہ علیہ وسلم تِمن ہٕنٛدِس اَتھ جسمس سۭتۍ یُس کانٛہہ چیٖز لگان اوس، تہٕ تَتھ منٛز اوس اللہ تعالیٰ ہن تھٲومٕژ کیٛاہ؟ برکت۔ گوٚو، یِم ٲسۍ یہِ تبرُک حٲصِل کران، تہٕ یِم ٲسۍ یہِ زٲیِد آب یُس بچایو، یعنی وضوٗ پٮ۪ٹھٕ، تہٕ پتہٕ ٲسۍ اَمہِ سۭتۍ کیٛاہ؟ پانس متھان۔ مگر کانٛہہ شخص ہیٚکہِ ؤنِتھ، دَپہِ ہے، اہن، اگر رسول اللہ صلی اللہ علیہ وسلم یہِ تبرُکن ٲسۍ صحابہ پتہٕ اُہُنٛد یہِ زٲیِد آب یہِ ٲسۍ پانس متھان، تہٕ نیک اِنسان سُنٛد اگر کانٛہہ آسہِ، تہٕ أمۍ سُنٛد آب کیٛازِ یی نہٕ متھنہٕ؟ یا یِتھ پٲٹھۍ کینٛہہ لُکھ وَنان چھِ کہِ تہنیٖک یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمو کوٚر کہِ تِم ٲسۍ کینٛہہ ژاپان، یعنی کھٔزٕر ؤزٕر کینٛہہ، پَتہٕ ٲسۍ لۄکٹِس بَچَس ترٛاوان، یہِ اوس تبرُکن۔ اَدٕ کانٛہہ چھُ مُمکِن سُہ وَنہِ، دَپہِ ہے، اَہَن، یہِ اگر یہِ سُنت چھِ، رسول اللہ صلی اللہ علیہ وسلمو کوٚر یہِ، أسۍ تہِ کیٛازِ کَرو نہٕ یہِ، کانٛہہ نیک شخص آسہِ؟ تَتھ کیٛاہ جواب چھُ؟ تَتھ چھُ جواب یہِ کہِ رسول اللہ صلی اللہ علیہ وسلم پَتہٕ اوس تیٚلہِ ابو بکر صدیق رضی اللہ عنہ، عمر رضی اللہ عنہ، عثمان غنی رضی اللہ عنہ، علی رضی اللہ عنہ، یِم زَن صحابن منٛز افضل ٲسۍ۔ تَتہِ چھِنہٕ یِوان وٕچھنہٕ کہِ صحابہ ٲسۍ تِمن نِش پٲٹھۍ یہِ تبرُک حٲصِل کران۔ ییٚلہِ نہٕ تِتھٮ۪ن ہِوٮ۪ن اِنسانن نِش تبرُک حٲصِل ہیٚکہِ گٔژھِتھ کِہیٖنۍ، طریٖقے چھُنہٕ سُہ، تَمیُک مطلب گوٚو تیٚلہِ چھُ یہِ خاص کَس سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ یی نہٕ وۄنۍ کِتھ پٲٹھۍ لُکو وٕنکیٚنَس تھوٚومُت چھُ یاد، بس کُنہِ جایہِ آسہِ کانٛہہ نیک اِنسان باسان، بس تَتہِ کَرَن، تَتہِ چھُنہٕ کِہیٖنۍ۔ کیٛازِ اوس اللہ تعالیٰ ہَن تھوٚومُت رسول اللہ صلی اللہ علیہ وسلم خاص یہِ کہِ یِمَن ہٕنٛدِس اَتھِ کانٛہہ چیٖز اوس آسان، تہٕ اَتھ منٛز ٲس اللہ تعالیٰ ہن تھٲومٕژ کیٛاہ؟ برکت۔ تہٕ یُس تُہۍ وٕچھان چھِو، مثلاً، یہِ چیٖز تہِ کہِ کانٛہہ صحابی چھِ پٲٹھۍ حدیث منٛز آو یہِ کَتھ کہِ سُہ چھُ یژھان کہِ یُس رسول اللہ صٲبن ژادر پانَس پٮ۪ٹھ ترٛٲومٕژ چھِ، سُہ گوٚژھ تٔمِس کفن بَنُن۔ سُہ چھُ یژھان تہِ۔ گوٚو، یہِ چھُ معاملہٕ یِہوٚے۔ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن تہِ وٕچھان أسۍ یہِ کہِ یِم ٲسۍ یہِ، یعنی یُس یہِ زٲیِد آب آسہِ ہے، یہِ ٲسۍ یِم مَتھان پانَس۔ ییٚتٮ۪ن چھِ اِمام بُخاری رحمہ اللہ یژھان وَنُن کہِ یہِ زٲیِد آب یُس بچومُت آسان، یہِ ہسا اوس استعمال گژھان۔ یعنی اَتھ چھُنہٕ کانٛہہ حرج۔ یہِ چٮ۪مو، یہِ کَرون استعمال، حتیٰ کہِ اَمہِ پٮ۪ٹھ کَرو وضوٗ، اَتھ چھُنہٕ کانٛہہ حرج۔ اَتھ چھُنہٕ کانٛہہ تٔمِس مرد زٔنۍ اگر آسہِ۔ سُے اِنشاء اللہ، سُہ چھُ أمۍ، یُس زَن اِمام بُخاری اَمہِ پَتہٕ باب اَنان چھِ، باب وضوء الرجل مع امرأته وفضل وضوء المرأة۔ تَتھ اَنہِ یہِ باب الگ سے، تَتھ پٮ۪ٹھ کَرِ یہِ بحث الگ کہِ زَنہِ ہُنٛد ییٚلہِ آسہِ، یعنی زَنہِ آسہِ وضوٗ کوٚرمُت، پَتہٕ یُس آب تَتہِ بچومُت آسہِ۔ سُہ چھُنہٕ ییٚتٮ۪ن کَران بحث اِمام بُخاری رحمہ اللہ کِہیٖنۍ۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ استعمال ہٮ۪کو کٔرِتھ یہِ آب، ییٚتٮ۪ن چھِ اِمام بُخاری رحمہ اللہ دٔلیٖل رَٹان۔ فصلى النبي صلى الله عليه وسلم الظهر ركعتين، پس رسول اللہ صلی اللہ علیہ وسلم پٔر ظہر نماز پرنٲوٕکھ زٕ رکعت، والعصر بیٚیہِ عصر ركعتين زٕ رکعت، وبين يديه عنزة، اور بیٚیہِ پانس برونٛہہ کنہِ اوس تِمن عنزہ، یعنی برچہِ ہیوٗ، یُس زن لٔکرِ ہُنٛد کینٛہہ اوس آسان، بُتھِ اوس آسان تتھ کیٛاہ لگٲیِتھ شِستٕروٗ پیوٚت ہیوٗ، یہِ اوس لگان اَمہِ منٛز، ژالن ہِش ٲس لگان کَمہِ منٛز، زٔمیٖن منٛز کڑِ ہے اِنسان ٹُجہِ وُجہِ تہٕ تتھ اوس یہِ لگان۔ یہِ چھِ بطورِ سُترہ، یعنی بُتھِ یُس زَن یہِ نٮ۪مٲزۍ تھایہِ، تاکہِ اگر أمِس برونٛہہ کِنۍ کانٛہہ نیرِ، پرواے چھُنہٕ یہِ کِہیٖنۍ۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، ییٚتٮ۪ن کیٛاہ چھِ یہِ ظہر زٕ رکعت تہٕ عصر زٕ رکعت، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اَمہِ ساتہٕ سفرس اندر۔ سفرس اندر ٲسۍ اور جمع بین الصلاتین کوٚرُکھ، تہٕ ییٚتٮ۪ن چھِ اَمی ذِکِر۔ وقال أبو موسى: دعا النبي صلى الله عليه وسلم بقدح فيه ماء فغسل يديه ووجهه فيه ومج فيه، ثم قال لهما: اشربا منه وأفرغا على وجوهكما ونحوركما. اَمہِ پتہٕ چھُ بُخاری رحمہ اللہ اَنان، وقال أبو موسى، یہِ چھُ ابو موسیٰ رضی اللہ عنہ، أمۍ ہسا ووٚن، دعا النبي صلى الله عليه وسلم بقدح فيه ماء، رسول اللہ صلی اللہ علیہ وسلم منٛگنو اکھ پیالہٕ اکھ، یتھ منٛز آب اوس، فغسل يديه ووجهه فيه، پس چھوٚلُکھ پنٕنۍ اتھٕ، یعنی نرِ، بیٚیہِ پنُن بُتھ اتھ منٛز، ومج فيه، بیٚیہِ ترٲوٕکھ اتھ منٛز کۄلہٕ کٔژ۔ ثم قال لهما، تَمہِ پتہٕ سا ووٚنُن یِمن دۄن، اشربا منه، دۄن شخصن ووٚنُن، اشربا منه، تُہۍ چیٚیِو اَمہِ پٮ۪ٹھٕ، وأفرغا على وجوهكما، بیٚیہِ بہٲیِو تُہۍ پننٮ۪ن بُتھٮ۪ن پٮ۪ٹھ، ونحوركما، بیٚیہِ پننٮ۪ن سیٖنن پٮ۪ٹھ۔ یعنی اتہِ تران فکرِ دراصل یہِ کتھ کہِ یُس زن، یعنی رسول اللہ صلی اللہ علیہ وسلم یُس زن یہِ آب منٛگنو، پتہٕ نرِ چھجکھ، بُتھ چھوٚلُکھ، کۄلہٕ کٔژ ترٲوٕکھ اتھ منٛز، تہٕ اَمہِ پتہٕ تہِ گوٚو نہٕ یہِ، یعنی یہِ بنیو نہٕ نجس یہِ آب کینٛہہ، آب بنیو نہٕ نجس کینٛہہ۔ تہٕ یُس زن وۄنۍ فقہاہن ہٕنٛز کُنہِ جایہِ اصطلاح چھِ کہِ آب ہسا چھِ تیُتھ طاہر، یعنی پاک چھُ یہِ، اَمہِ سۭتۍ ہٮ۪کو کٔرِتھ وضوٗ تہِ، چٮ۪تھ تہِ ہٮ۪کو۔ بیٛاکھ ووٚنُکھ، یہِ ہسا چھُ نجس، نجس پتہٕ چھُ نجس نجسٕے۔ بیٛاکھ ووٚنُکھ، پاک چھُ آب پانہٕ، مگر اَمہِ سۭتۍ ہٮ۪کو نہٕ وضوٗ کٔرِتھ کینٛہہ۔ یہِ چھِ مٔنٛزِم ترٛیٚیِم اصطلاح آسہِ، یہِ چھِ، اَتھ چھَنہٕ دٔلیٖل کُنہِ جایہِ نیران۔ یعنی یُس یہِ مٔنٛزِم اصطلاح آے، اَتھ چھَنہٕ دٔلیٖلہ ؤلیٖلہ نیران کُنہِ۔ تہٕ اِنشاء اللہ ییٚتٮ۪ن وٕچھان چھِ أسۍ، یعنی آبَس چھِ زٕے چیٖز۔ یا چھُ یہِ طاہر، پاک چھُ یہِ۔ ییٚلہِ یہِ پاک چھُ، تیٚلہِ لگہِ یہِ وضوٗوَس۔ نتہٕ چھُ یہِ نجس، تیٚلہِ لگہِ نہٕ یہِ وضوٗوَس۔ اَتھ درمیان صوٗرتھا چھَنہٕ کینٛہہ کہِ آب چھُ پانہٕ پاک، مگر وضوٗ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ اَمیُک چھُ رنٛگ بدلہٕ یا یعنی، نہ، سُہ گوٚو الگ چیٖز۔ سُہ چھُ الگ چیٖز۔ رنٛگ آسُن بدل، سُہ چھُ الگ چیٖز۔ سُہ چھُ یِتھ پٲٹھۍ کہِ آب کِتھ پٲٹھۍ پہچانُن، اَتھ گٔیا حالات خراب۔ سُہ چھُ الگ چیٖز۔ ییٚتٮ۪ن چھُ وٕچھُن یہِ چیٖز کہِ آب یُس چھُ، اگر یہِ پاک چھُ، صاف چھُ، تیٚلہِ گژھِ اَمہِ سۭتۍ وضوٗ۔ اگر یہِ نجس چھُ، تیٚلہِ گژھِ نہٕ اَمہِ سۭتۍ وضوٗ۔ مگر یہِ کِتھ پٲٹھۍ چھُ کہِ أسۍ وَنو آب چھُ پانہٕ صاف، مگر وضوٗ یی نہٕ اَمہِ سۭتۍ کِہیٖنۍ؟ تۄہہِ آیا کَتھ سمجھ؟ یہِ چھُنہٕ، یہِ دٔلیٖل چھِنہٕ کُنہِ جایہِ۔ یہِ چھِ حظ مِثال دِوان، کھوٗپرٕ آب، جوٗس، باقٕے چیٖز۔ نہ، نہ، تہِ چھُنہٕ آسان۔ کھوٗپرٕ آب چھُ الگ، دۄد چھُ الگ۔ مثلاً، کانٛہہ چیٖز چھُ، تَتھ چھُ پٮ۪وان تَمہِ کُنہِ چیٖزٕ سۭتۍ ناو سُہ۔ کُنہِ چیٖزٕ سۭتۍ ناو۔ مثلاً، اگر کھوٗپرٕ آب أسۍ نِمو، کھوٗپرٕ آب ییٚلہِ وٕچھان چھِ، بذاتِ خۄد چھُ سُہ آب سۭتۍ باسان۔ تَتھ چھَنہٕ کانٛہہ فرق۔ اگر تَتھ ٹیسٹ چھُ یا باقٕے چیٖز، تہِ چھُ آبَس ہیوٗ چھُنہ سُہ باسان۔ اگر سُہ آب کُنہِ جایہِ بانَس منٛز تھاوو، تَمہِ سۭتۍ کَرِ بِلکُل آرام سان اَکھ شخص کیٛاہ؟ وضوٗ۔ گوٚو، یُس ہُہ اصطلاح چھُ، یعنی مٔنٛزی کَرٕنۍ اَتھ اصطلاح قٲیِم، اَتھ آبَس خٲطرٕ، نہ، یہِ چھُ بدل جاے، اَکھ گٔیو کھوٗپرٕ آب، سُہ گٔیو الگ۔ اگر زَنہِ کَرِ وضوٗ، سُہ آب بَچہِ، گژھِ مرد کَرُن۔ نہ، نہ، تَمہِ پَتہٕ بَچہِ آب، سُہ گژھِ نہٕ مرد کَرُن استعمال کینٛہہ۔ تی چھُ، ییٚمہِ ساتہٕ سُہ باب یی نا بٕتھِ، اِنشاء اللہ، تَتہِ لَگہِ پَتہ اَسہِ یہِ کہِ اَتہِ چھُنہٕ یہِ چیٖز کینٛہہ۔ کہِ یُس یہِ زَنہِ ہُنٛد یُس زَن چھُ، اَکے حدیٖث سۭتۍ یی نہٕ فٲصلہٕ کَرنہٕ کینٛہہ۔ اَکے حدیٖث سۭتۍ یی نہٕ فٲصلہٕ کَرنہٕ کینٛہہ۔ کُلی طور چھُ فٲصلہٕ کَرُن کہِ اگر زَنہِ ہُنٛد فٲضِل آب چھُ، کیٛاہ سُہ کَرِ اَمہِ سۭتۍ وضوٗ کِنہٕ کِہیٖنۍ۔ گوٚو اس لیے یہِ استعمال یُس زَن چھِ، أسۍ وٕچھان حدیث کہِ روٗ چھُنہٕ تَران فِکرِ یہِ استعمال ٹھیٖک کِہیٖنۍ۔ یُس زَن یہِ تقسیٖم چھِ أسۍ کَران، یُس یہِ تقسیٖم ترٛیٚیِم أسۍ مٔنٛزۍ کَران چھِ، یہِ چھَنہٕ۔ آبَس چھِ سیوٚدُے، یا چھِ یہِ کیٛاہ؟ پاک، گژھِ اَمہِ سۭتۍ وضوٗ تہِ۔ یا چھِ یہِ نجس، گژھِ نہٕ اَمہِ سۭتۍ وضوٗ کِہیٖنۍ۔ گوٚو ترٛیٚیِم تقسیٖم چھَنہٕ اَتھ اَنٕنۍ کِہیٖنۍ۔ اَتھ چھِ حظ یہِ، اگر تٔمۍ سُنٛد خانٛدار آسہِ، سُہ ہیٚکہِ وضوٗ کٔرِتھ، بیٚیہِ کانٛہہ نفر ہیٚکہِ نہٕ وضوٗ کٔرِتھ کِہیٖنۍ؟ سُہ چھُ، تَوَے ووٚن مےٚ، ییٚمہِ ساتہٕ اِنشاء اللہ سُہ باب أسۍ وٕچھو، تَتٮ۪ن اَنو أسۍ واضح طور، تَتٮ۪ن اَنو أسۍ واضح طور کہِ أسۍ وَنوا کہِ ہے، یہِ چھا خانٛدارٕے یوت أمۍ سُنٛد کِنہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھُ أمۍ سُنٛد یہِ کیٛاہ؟ یہِ جٲیِز کہِ یُس پَتہٕ فٲضِل آب آسہِ، کِنہٕ یہِ چھُ مُطلقاً یہِ آب کیٛاہ؟ یعنی جٲیِز۔ کِنہٕ یہِ چھُ مُطلقاً؟ تَتہِ ہیٚکہِ سُہ ترٛیٚیِم اصطلاح نیٖرِتھ؟ نہ، ترٛیٚیِم اصطلاح نیرِ نہٕ حدیث۔ تَوَے ووٚن نا مےٚ کہِ یہِ نیرِ نہٕ تۄہہِ حدیث سۭتۍ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو صریح حدیث سۭتۍ، اَتہِ نیرِ نہٕ یہِ ترٛیٚیِم اصطلاح تۄہہِ کِہیٖنۍ۔ اگر تُہۍ کٔڑِو تہٕ مےٚ ووٚن تۄہہِ فُقہاہَن ہٕنٛز اصطلاحَن منٛز چھِ آمٕژ یہِ اصطلاح۔ مگر ییٚمہِ ساتہٕ تُہۍ حدیث منٛز وٕچھِو، تۄہہِ نیرِ نہٕ یہِ بیٛاکھ اصطلاح اَتہِ کِہیٖنۍ۔ یعنی تُہۍ ہیٚکِو نہٕ یہِ ترٛیٚیِم اصطلاح مٔنٛزی قٲیِم کٔرِتھ، ترٛیٚیِم اصطلاح ہیٚکِو نہٕ تُہۍ مٔنٛزی قٲیِم کٔرِتھ کینٛہہ، بلکہِ زٕے اصطلاح ہیٚکِو تُہۍ کٔرِتھ۔ یعنی یا چھُ یہِ پاک تہٕ لگہِ وضوَس، یا چھُنہٕ یہِ پاک کینٛہہ تہٕ لگہِ نہٕ یہِ وضوَس کینٛہہ۔ ترٛیٚیِم یُس اصطلاح مےٚ ووٚن کہِ فُقہاہو چھُ کِتابَن منٛز اوٚنمُت یہِ، تہٕ مگر سُہ وٕچھِو تُہۍ اِنشاء اللہ برٛونٛہہ کُن، ییٚمہِ ساتہٕ یہِ باب بُتھِ یی۔ یہِ پَر حظ بیٛاکھ۔ حدثنا علي بن عبد الله قال حدثنا يعقوب بن إبراهيم بن سعد قال حدثنا أبي عن صالح عن ابن شهاب قال أخبرني محمود بن الربيع قال وهو الذي مج رسول الله صلى الله عليه وسلم في وجهه وهو غلام من بئر هند. وقال عروة عن المسور وغيره يصدق كل واحد منهما صاحبه، وإذا توضأ النبي صلى الله عليه وسلم كادوا يقتتلون على وضوئه. اَمہِ پتہٕ وٕچھان چھِ بُخاری رحمہ اللہ اَتھ منٛز حدیث اَنان، یہِ چھِ محمود ابن ربیع رضی اللہ عنہ، یہِ وَنان، قال، دَپان، وهو الذي مج رسول الله في وجهه، یہِ ہسا گوٚو سُے شخص محمود ابن ربیع رضی اللہ عنہ، ییٚمِس رسول اللہ ییٚمہِ سٕنٛدِس بٕتھِس منٛز یہِ کۄلہٕ کٔژ ترٛٲو۔ یعنی بٕتھِس چھٔچَس، وهو غلام، سُہ اوس لۄکُٹ، یعنی شُر، من بئرهم، أہٕنٛدے کرٛیلِچ ترٛیش ٲس یہِ، یُس زَن أمِس پَتہٕ کیٛاہ کۄلہٕ کٔژ یہِ بٕتھِس چلٲو۔ یہِ اوس تبرکن یہِ۔ وقال عروة، عروہ رحمہ اللہ چھُ وَنان، عن المسور، یہِ چھُ مسور، تٔمِس نِش اَنان وغیرہ، تہٕ یعنی مسور رضی اللہ عنہ بیٚیہِ بیٚکِس نِش تہِ کٲنٛسہِ، سُہ کُس اوس؟ سُہ اوس محمود ابن ربیع۔ یُس یہِ غیرہ چھُ نا، یعنی یُس یہِ غیرہ چھِ، یہِ کُس مُراد چھِ؟ محمود ابن ربیع رضی اللہ عنہ۔ یہِ چھِ تَوَے دَپان ییٚتٮ۪ن، يصدق كل واحد منهما صاحبه، تصدیٖق چھِ کران ہر اکھ یِمو دۄیو منٛز پننِس ساتھِس، یعنی مسور رضی اللہ عنہ بیٚیہِ کُس؟ محمود ابن ربیع رضی اللہ عنہ۔ وإذا توضأ النبي صلى الله عليه وسلم، کتھ کتھِ؟ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم وضو کرہن، كادوا يقتتلون على وضوئه، یِم ٲسۍ قریب آسان صحابہ، یِم لڑن کتھ پٮ۪ٹھ؟ یُس زن رسول سُنٛد یہِ اوس یہِ فٲضِل آب آسان وضوُک، تہٕ یہِ ٲسۍ یِم یژھان کہِ اَمیُک گوٚژھ کینٛہہ نتہٕ کینٛہہ کیٛاہ اَسہِ لارُن۔ حتیٰ کہِ حدیث منٛز چھُ آمُت کہِ اگر نہٕ کٲنٛسہِ لارِ ہیٚکہِ، سُہ اوس بیٚکِس وَنان، "یہِ اَتھ چھِ ژےٚ اَتھ سرٛیٚح لٲرِتھ، تہٕ دِ ژٕ مےٚ پھَش۔" تہٕ یہِ اوس چوٗنٛکہِ تبرکن یہِ کَتھ۔ گوٚو ییٚتٮ۪ن چھِ امام بُخاری رحمہ اللہ یِہوٚے ییٚتٮ۪ن یژھان وَنُن کہِ یُس زَن یہِ لُکَن ہُنٛد یُس یہِ وضوٗ، یعنی یُس یہِ فٲضِل آب اَمیُک چھُ، یہِ ہسا ہیٚکہِ استعمال گٔژھِتھ، یہِ نہ سا چھُنہٕ کُنہِ اَندٕ نجس وجس کانٛہہ چیٖز کینٛہہ، یہِ ہٮ۪کو استعمال کٔرِتھ، چاہے یہِ استعمال وضوٗ خٲطرٕ کَرِ، تَتھ خٲطرٕ اَنہِ یہِ الگ باب، چاہے یہِ استعمال چٮ۪نہٕ خٲطرٕ کَرِ، یہِ ہیٚکہِ چٮ۪تھ، اَتھ چھُنہٕ کانٛہہ حرج کِہیٖنۍ، یعنی یہِ چھُ بالکل طاہر، اَتھ چھُنہٕ کانٛہہ پرواے۔ یِم رسول صلی اللہ علیہ وسلم آز چھِ حظ موجود تبرکات، تِمن پٮ۪ٹھ یی حظ تبرکات؟ کیٛاہ یی؟ یِم آز موجود چھِ، اگر سند گژھِ صحیح، صحیح۔ اگر رسول اللہ صلی اللہ علیہ وسلم ہُنٛد سندن صحیح آسہِ ثٲبت کہِ کانٛہہ چیٖز سا چھُ تِمن ہُنٛد، کیٛاہ آز ہیٚکیٛاہ یہِ چیٖز گٔژھِتھ کہِ تَمہِ کہِ مسا سۭتۍ یعنی تبرک ہیٚکہِ گٔژھِتھ؟ ہیٚکہِ گٔژھِتھ۔ مگر مسلہٕ چھُ گۄڈٕنیتھ یہِ چیٖز واریاہ مُشکِل وَنُن کہِ 1400 ؤری پتھ کانٛہہ چیٖز چھُ کانٛہہ موجود۔ یعنی أسۍ چھِ وٕچھان، یعنی ییٚمہِ ساتہٕ أسۍ وٕچھو کانٛہہ چیٖز 1400 ؤری کانٛہہ موجود دوٗر روزُن، اور غالب چھِ یہِ کہِ ییٚمہِ ساتہٕ ییٚتہِ وٕچھان چھِ، ییٚتہِ چھِ سندن چھا کٲفی کہِ سند گوٚو ہُمۍ دیُت ییٚمِس یا ییٚمۍ ووٚن ییٚمِس، کِنہٕ سندن چھِ تِم سٲری شخص گژھان معتبر آسٕنۍ؟ سند کیٛاہ چھِ معتبر؟ تِم گژھن معتبر۔ ییٚتہِ چھُنہٕ تہِ کِہیٖنۍ۔ ییٚتہِ چھِ کانٛہہ شخصا اگر پانے تہِ اَنہِ گرِ کٔڑِتھ، یہِ ہسا چھُ یِتھ پٲٹھۍ۔ لوٗکھ دَپان اَوَے۔ کیٛازِ ییٚمہِ ساتہٕ شرک گوٚو، ژۄپٲرۍ اوس مَتیومُت، ییٚتہِ چھِ لوٗکھ دَپان اَوَے ہسا۔ یہِ چھَنہٕ یِتھ پٲٹھۍ۔ گوٚو یِتھ پٲٹھۍ حدیث تُہۍ سند وٕچھان چھِو، تَتہِ چھِنہٕ سند صرف وٕچھان تُہۍ یُتُے یوت کینٛہہ کہِ تَتہِ چھِو وٕچھان تُہۍ کٔمۍ کَس ووٚن، تَتہِ کیٛاہ چھِو تُہۍ وٕچھان؟ تَتہِ چھِو وٕچھان تُہۍ پَزے۔ تَتھ یِم شروٗط لَگان چھِ سندس، تِمَے شروٗط لَگان کَتھ تہِ؟ اَتھ تہِ۔ گوٚو اس لیے چھُ ضروٗری یہِ چیٖز کہِ یعنی گژھِ سندن آسُن بالکل صحیح، اور بیٚیہِ گژھِ نہٕ پَتہٕ آسُن تہِ چیٖز کینٛہہ کہِ یِتھ پٲٹھۍ ییٚتہِ کٔشیٖرِ منٛز چھُ وٕچھنہٕ یِوان کہِ پَتہٕ تبرُکُے یوت نہٕ کینٛہہ، پَتہٕ لاگان تٔتھۍ منٛگنُے، یعنی شرک اَصٕل پٲٹھۍ کَران۔ تہِ گژھِ نہٕ آسُن کینٛہہ۔ باقی گوٚو تبرُک رسولس منٛز، یعنی کانٛہہ چیٖز اوس تِمن ہُنٛد، تہٕ تَتھ چھُ بہرحال تَمہِ نِش تبرُک حٲصِل کَرُن بِلکُل جٲیِز۔ یِتھ پٲٹھۍ مےٚ تۄہہِ پَتھ کُن تہِ ووٚن کہِ رسولس منٛز وفات پَتہٕ تہِ ٲسۍ وال کینٛہہ، تِم ٲسۍ کٹورس منٛز آبس منٛز ترٛاوان، اور پَتہٕ اگر کانٛہہ بٮ۪مار آسہِ ہے، تَتھ ٲسۍ کَران کھلن ہِش، پَتہٕ ٲسۍ سُہ آب دِوان کٔمِس؟ بٮ۪مارس۔ گوٚو یعنی یہِ چھُ ثٲبِت۔